الحمد لله الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله صلى الله تعالى عليه وسلم، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد واهتدى، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. وإذ يرفع إبراهيم القواعد من البيت وإسماعيل ربنا تقبل منا إنك أنت السميع العليم. ربنا واجعلنا مسلمين لك ومن ذريتنا أمة مسلمة لك وأرنا مناسكنا وأرنا مناسكنا وتب علينا إنك أنت التواب الرحيم. ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. وقال النبي صلى الله تعالى عليه وسلم: إنما الأعمال بالنيات وإنما لامرئ ما نوى، أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح. اللہ تبارک تعالیٰ قرآن پاکس منز بے شمار علوم بیان فرمائے، اجمالی اعتبار سے تت پانچ قسم کس قسم چس علم اخ قسم قرآن پاکس منز تت ناوی علم الاحکام، علم الاحکام احکام معنی گو تت من اللہ تبارک تعالیٰ پنن بندن حکم فرماون، فلان کام کریو فلان کام مہ کریو، اتھے کٹھ عقائد کیا گھن آسن انسانس مسلمانس
معاملات كتير جسم ساسي أتشبه تفصيل ستا تفصيل إيش أكلم بيا أكلم في القرآن الباك اسمه علم الجدل. علم الجدل لفظي ترجم جو مناظر كرون يا جبر كرون ما أتشن جبر مراد كي أتش مراد كي يمزن صور طبق تمسا دنیا منز یمن سی مقابل پیو کرن حضرت رسول اکرم صلی اللہ علیہ وسلم چورن قسم ہند کچن تہن اعتراض جواب دن اور اس تہد عقید اس تت عقیدس تردید کر تم کم چور قسم اس مشرقین مشرقین جو سارنی معلوم یم زن بت پرستی اس کرن اور پنن کو زندہ دفن کرن شراب تیش چون زار تیش گزن لوٹ کھسوٹ تیش کرن یہ اس اک طبق بیاک طبق اس یہود یہودی اس مدینہ طیبہ اس مزروزن یہود چونن تات قومس یم زن پنن نسبت کرن موسیٰ علیہ الصلوۃ والسلام اس کن کہ ساس سون نبی اس تہن پیروکار بیاک طبق چھ نصارا نصارا چونن تات طبقس یم پنی نسبت کر حضرت عیسیٰ علیہ الصلوۃ والسلام کن یمن اس کرسچن ون یمن دشونی طبقن یہود تو نصارا قرآن پاکن فرمو یمن یم اس گئے اہل کتاب کیا گئی اہل کتاب مانے گو کتاب والے ہومن نشت اس اک کتاب آسمانی نمن نشت یہودن نشت آسمانی کتاب تچ ون تورات اور نصارا نشت اس آسمانی کتاب تچ ون انجیل اور دشونی ہند مجموعہ تتوک نام بائبل ثم طبق اس مدینہ طیبہ من تمن اس ون منافقین منافقین مانے گو ظہری اعتبار یم کلمہ پورمت آشی ظہری اعتبار اس مسلمان سیت مگر اندر آشی سو ایمان وول کھین سو آشی بالکل پک کافر کس طبق گئی ہم چور طبق مشرقین یہود نصارہ منافقین یمن چشمی طبقن سیت پہ لڑ کر رسول اللہ صلی اللہ علیہ وسلم اس لیے اخ علم قرآن پاکس مجھے کہ تہندین سوالات کت کا جواب دیوان اللہ تبارک تعالیٰ اور اس تہد غلط عقید مثلا عیسیٰ علیہ الصلوۃ والسلام اس تم مانن خدا سن نچو اچھ تردید کرن اللہ تبارک تعالیٰ اس لیے اخ علم اس علم الجدل کیا گورنک علم کیا گو علم الاحکام روز در روز زکات دیو حج کریو قربان کریو اعتکاف من بیہو شراب مچیو اپوز مو ونیو ظلم کریو علم الاحکام دریم علم الجدل تریم علم چھ قرآن پاک اس مز تات چھ ونن تذکیر بی آلاء اللہ انک مانی کیا گو انک مانی گو اللہ تبارک تعالیٰ چھو پنن بندن نصیحت فرماون یاد چھ پانا پنن نعمت کہ مانی بندو مے بنو زمین تہندے خاطر آسمان تہندے خاطر آفتاب زون تارک تہندے خاطر پھل فروٹ سوری تہندے خاطر تہ دمو دماغ دمو یم ساری چیز یہ وسیع علم اتوک نا تذکیر بے اعلیٰ اللہ اللہ تعالیٰ پن بندن پن نعمت یاد پاون تاکہ یم گھ مین فرما بردار بن یمن گھ عظمت ان اللہ تبارک تعالیٰ سچ علم گئی ترے ثورم علم تذکیر بے ایام اللہ تذکیر بے ایام لوگ مانے گو یہ کیسا کائنات مجھ پیش آو قرآن پاک نازل گھن بروٹ تم واقعات کن اشار کر اللہ تبارک تعالیٰ پن بندن نصیحت کرن تات من دون قسم ہند لوگ فرمان بردار دیت نا فرمان دیت فرمان بردار کت کٹ نوز اللہ تبارک تعالیٰ ہن تم کت کٹ میز کامیابی اور نافرمان کت کٹ آو عذاب چنانچ فرعون سن واقعہ لکھت قارون سن واقعہ لکھت نمرون سن واقعہ لکھت یم گئے نافرمان فرما بردار واقعات لکھت قرآن پاک اس میں مستقل علم اخ پونچم علم تذکیر بالموت وما بعدہ ہو اللہ تبارک تعالیٰ پنن بندر نصیحت فرماون اور تذکر کرن موتک بھی کیسا موت پت پیش مرنے کیا صورت حالی پیش
قبر مز کیا کیا سبد میدان معاشرس مز کیا سبد پولیس رات کیا گو یہ علم امو علم مز تذکیر بھی ایام اللہ امی مانے گو اللہ تبارک تعالیٰ سے واقعات بیان کرن پران قومن ہند یا افراد ہند کان دلیل چھن آسن مقصد ونن کی نوز باللہ من ذالک بلکہ چھن عبرت اس میں آئے کریم تو ایک روٹ کن پور یہ علف لائن مز جلے آئے کریم پڑھ میں امی تعلق تش ات سکھ تذکیر بھی ایام اللہ کہ کیا واقعہ او پیش تو کن چھ اشار کرم اللہ تبارک تعالیٰ امن آئے کریم مز آئے کریم کیا چھو آئے کریم از منشاء اللہ تبارک تعالیٰ حضرت ابراہیم علیہ الصلوۃ والسلام تذکر فرماون کہ ابراہیم علیہ الصلوۃ والسلام اس کھانے کا بناون تم کیا اس ٹائم ساتھ اللہ تعالیٰ سے مانگن کھانے کا بس تعمیر کرن تم کیا اس اللہ تعالیٰ سے مانگن کھانے کا اب چھنے ابراہیم علیہ الصلوۃ والسلام تمویت بنومت کی بلکہ سو اس ٹائم روٹ سے تعمیر کرمت گوڑ کو سو تعمیر ملائکہ کمو پتہ آدم علیہ الصلوۃ والسلام البتہ اکس موقع پہ آو طوفان سرسی دنیا تک مز گو خانہ کعبہ تہ شہید چونکہ خانہ کعبہ سنگرس اندو اندو پہاڑ تو یہ زیادہ بارش پیون اور تمک اثرات پیون کعبۃ اللہ پہ تو بہرحال اکس موقع پہ گو کعبۃ اللہ شہید دیوار ویوار گرے ساری تو کم تہ گو غب کنس پہ کھت سیکھ باجر وغیرہ پتہ سوز اللہ تعالیٰ نے ابراہیم علیہ الصلوۃ والسلام تو بنائیو سے کھانے کا مگر تتہ اس نے آبادی تمہیں ساتھ نہ نہ بس صرف پہاڑ شیخ کنہ پتہ اس تم زہ تمہیں ساتھ کھانے کا تعمیر کرن اکھ اس پانی ابراہیم علیہ الصلوۃ والسلام بیہ اس تمہ سے تہ صاحبزادہ حضرت اسماعیل علیہ الصلوۃ والسلام اسماعیل علیہ الصلوۃ والسلام بسو اللہ تبارک تعالیٰ مکہ شریفس مز ابراہیم علیہ الصلوۃ والسلام اس بیاکھ صاحب زاد اسحاق علیہ السلام تم بسین فلسطین اس مس کت مس گو اکھ بوئے رود مکہ شریف اس مس بیاکھ بوئے رود کت یوز بوئے تم ملک شام فلسطین اس مس بسو تم سوس اسحاق علیہ السلام ناو نامی مبارک تو ہم نچو گو حضرت یعقوب علیہ الصلوۃ والسلام یعقوب علیہ الصلوۃ والسلام اس لقب اسرائیل کیا اسرائیل چھن کا بر لفظ کی اسرائیل مانے گو عبداللہ کیا عبداللہ اس قرآن پاکس مز یہ سا اس لقب یعقوب علیہ الصلوۃ والسلام یم تہند اولاد چونکہ یعقوب علیہ الصلوۃ والسلام تہ گو سوئی تو اسرائیل تہ گو سوئی تہندین اولادن تھوک ناؤ بنی اسرائیل کیا اس لیے قرآن پاکس مز یا اہل الکتاب یا اہل الکتاب یا کن یا بنی اسرائیل یا اے بنی اسرائیل یعنی یعقوب علیہ السلام اولاد ہو تو بنی اسرائیل دی گئی ون تمہیں اور اہل کتاب دی گئی تمہیں یم تعمیر اس کرن ابراہیم علیہ الصلوۃ والسلام خانہ کعبہ تم اس تم ساتھ دعا منگن کیا دعا منگو گڈنک دعا منگو اللہ تعالیٰ فرمان وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ وَإِسْمَاعِيلُ سو وقت کریو یاد یلی ابراہیم علیہ الصلوۃ والسلام اس خانہ کعبہ اس دیوار ہیور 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 کھاڑن سویت اسد صاحبزاد اسماعیل علیہ الصلوۃ والسلام آپ دعا مونگ تمو ربنا تقبل منا انک انت السمیع العلیم انو مانے گو اے پاک پروردگار اس بنو چون گھر خانہ کعبہ یہ سن عمل کر تو قبول پنس بارگاہ مز ات مز کیا سانہ خاطر سبق ات مز سانہ خاطر سبق یہ کہ ایمان والو یل تھی کان کام کریو خدا سن رضا خاطر ضرور منگزو ربس اے اللہ یہ مین کام کرتے قبول چاہے نماز پڑھتن حج کرتن تلاوت کرتن قربان کرتن خدا سن وچ مز خارج کرتن ربنا تقبل منا انک انت السمیع العلیم یہ دعا چھ تیوتا مشہور تو تیوتا مقبول شاید یہ اس کا مسلمان اس دہس مز کن نت کن لٹکی دعا پڑھن آش انک انت السمیع العلیم مانے گا اے پروردگار تو بوزن وول اس کیا چی منگن سو بوزن اور دلس مز کیا نیت چھ اس یہ چھ معلوم انک انت السمیع العلیم سمیع مانے گو بوزن وول علیم مانے گو جانن وول امی مانے گو جیسے پتہ سنی نیت کیا یہ اس اکھ دعا
دوم دعا منگوک ربنا وجعلنا مسلمین لکا اے پاک پروردگار اش دون کم زو اش کوشل ترجم کروس مویل پتھر کیا اش دون بناو دو پنن فرما بردار بند سوال چھو اکیس چھو اسم مبارک حضرت خلیل اللہ ابراہیم علیہ السلام بیش اللقب حضرت زبیح اللہ اسماعیل علیہ السلام ہوگو خلیل اللہ کیا خلیل چھو عربی لفظ امیق مانے گو گھر دوس کیا ہمیس تو لقب زبیح اللہ زبیح اللہ مانے گو اس خدا سے ناوس پیٹھا ذبح کرن تو قربان کرن سوال سنے قربان کرکی نے سنے ذبح کرکی نے تو زبیح اللہ کیا جونس فرموک ابراہیم علیہ السلام کور سے پن اعتبار قربان مگر شراک وس نا اس لیے یا مجرہ کیا ہو چلو یا سا مونس یا سا گو قربان تم بدل سوز اللہ تعالیٰ پت کاٹ اک فرمونس اسماعیل علیہ السلام تراؤن یل ون مارن سے کیا کاٹ مناس من پہاڑی اکھ یوتنا حجس گھن تک سا جائے موجود تک سے لکٹ مسجد سے بھی بنت کی یہ رسا اک تک مجھے ایک دن انسان نماز تہ پڑھت کی بس یادگار سے بنو عربی پہ ون کٹس کبش کیا تک مسجد ون مسجد کبش مسجد اس لیے فرموک اخوس خلیل اللہ بیاکھوس ذبیح اللہ اس نبی آسم فرما بردار اللہ تعالیٰ سن مگر امی باوجود منگوک ربنا وجعلنا مسلمین لک اے پروردگار اس دون بناو پن فرما بردار اس گھس خوب فرما برداری کرن تہذ عبادت اطاعت سوال کہ فرما برداری اچھا کہاں ووتھا کن جائے آچن آند کنی آچن آند نہ ایک سے ایک ایک سے ایک اس کا ایک معرفت سمندر علم سمندر کیا ونی ان شاء اللہ علم تذکر تھی تر مز یہ کہ علم سن حد کنی کیا مالس سے حد کیا ہیکو گزرائی تے ہیکو علم سن حد کنی سوال کیا علم کیا حد کنی امہ موجود علم حد علم صفت اللہ تعالیٰ سن کہند اور پروردگار سن صفات چاسن لامحدود کیا چاسن اس لیے علم لامحدود بی اللہ تبارک تعالی آدم علیہ الصلوۃ والسلام پود کے سنی سری تہندی اولاد میچ انک واریہن جائن جمع کرت یمین زمین پٹ نیت میچ اڑ اس گر میچ اڑ اس کرہنگ میچ اڑ اس سپرنگ میچ مختلف میچ انک سمرو رلوس آب کیا رلوس بہرحال دس فرشتوں مانڈا وانڈا تو گئی تیار فرمو نبی کریم صلی اللہ علیہ وسلم آدم علیہ السلام وسلم بنو پروردگار تک میچی یت رنگ اس الگ الگ کیا اس مختلف الوان الوان گو رنگ مختلف الوان کیا گو واریا رنگ آسن تم فرمو تمہیں موجود یم تہند اولاد ان دنیا من مثلا اس تم تن مختلف الوان تم رنگ رلن بیس اکس ملکس مل اخ رنگ بیس ملکس مل بیا اخ رنگ چونکہ میچ پن مزاج آسان کن جائے میچ آسان نرم کن جائے میچ آسان واریا سخت فرمو چونکہ میچ مزاج الگ الگ اس لیے انسان تش مزاج الگ الگ مختلف المزاج مختلف امی مانے گا اڑین مزاج واریا نرم اڑین مزاج ترکڑ پہنت مگر ترکڑ مزاج سخت مزاج یہ میں انداز ات پہ تم پہ کورک میں اطیات یاد چونکہ اطیات یاد کرنے لوگ نے زیادہ کال کی چاہے زی منٹ ونو تری منٹ مگر امی انداز توتان تروس نل کی یہ کس کالس نے اطیات یاد تم کرت یہ وجہ سے کہ اطیات واریا حضرت علی رضی اللہ تعالیٰ عنہ تہند اطیات حدیث چن کتابن من حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ تہند اطیات حدیث چن کتابن من اتھے کٹ مختلف اطیات مگر پور امتس من مقبول اطیات صرف حضرت عبداللہ ابن مسعود سند اطیات اس نماز من پڑھن اطیات للہ وصلوات وطیبہ تو ہچنان انداز کیا اسمت اس لیے فرمو کہ سوز پروردگار معلم بنائت تو اس پروردگار معلم آج بنومت پتا سوزمت نیر سے سو ہچنا مخلوق یعنی میل بند رب سن بند پن امتی تو کمی انداز ہچنائن تم اس لیے انبیاء علیہ الصلوۃ والسلام چھ لکن نش پڑھن سبق کی قرآن پاک اس میں سنقرئک فلا تنسا یا رسول اللہ صلی اللہ علیہ وسلم اس پڑھنا ہو تو پانے سبق مسجد گھس من جا کیا
چونکہ علم چھ صفت پروردگار سن اس لیے علم سن کنی حد بی فرموک رسول پاک صلی اللہ علیہ وسلم وقر رب زدنی علما یا رسول اللہ صلی اللہ علیہ وسلم تو اسی دعا منگا ربس اے رب میں اس علم سمجھ کر اضافہ کیا مال سمجھ کر اضافہ اسے نہیں آیت کن جائے مگر علم سمجھ کر اضافہ آت علم کت کر چھ پروردگار سے تعلق تو ہن صفت چھ اللہ تبارک تعالیٰ جس گڈنک انسان بنو اے شاید نہیں والدی گریمی حضرت سیدنا آدم علیہ السلام وسلام قرآن پاک اسم سو وعلم آدم الاسماء کلہا اللہ تبارک تعالیٰ پڑھنے پانے سبق آدم علیہ السلام مگر تیر پڑھنا لوگ تیری اکشن سکیں کہ بوڑا اس برانٹ کن پتہ اس پروردگارن تلمود اتس مز دستی مبارک اسم کلم یا چاک پتہ سے آدم علیہ السلام برانٹ کن بحث یہ شاگر پتہ اس پروردگارن تم ہچنو نہ رب سن ہچناون چن بدل تک چن بلیک بورڈ ضرورت پیون نہ پیون تک کلم ضرورت سوال کیا ہے فرمو کہ انسان سے اگر چھانٹ ہے ہچن کیا چھانٹ جو دے ون چھانٹ چنا سن تمس واتن کن دریاو من یا کم بوڑ پہن تالاب آس پتہ گھس تمس تک ہچن وول آس سو تمس نر کت پہ چلائے تو زنگ کت پہ چلائے تاکہ پھٹ نہیں کہیں پروردگار چھ ہچن بطخ پوتس سے چھانٹ واین کمس بطخ پوتس چھانٹ واین کن آگ ہے تمو وچ بطخ تو تمہ موجود ہچک نہ ایک شخص ان کوکڑ کیا تمہیں دتن ٹھول کی دتنس کوکڑ ٹھول کی دتنس بطخ ٹھول بہ ون گام مثال اس نا گام کس گام گام کی وی ٹھول من پوت نیری تم مز کیا نیری بطخ ٹھول مز کیا نیری بطخ اور کوکڑ ٹھول مز کیا نیری مگر موج اکی کس یم پھا دتمت ون ترو گڈنک دہ یہ موج امہ کمر مز یل تک توتان سا کمرس مز بند سر ٹھلن پہ بہت پھا دن ویل بچہ گئی دن دن ہند گیا دہی گیا ون در موج چھ برٹھ برٹھ کور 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 کر پکان پت پت کیا پکان پت پت آنگنس مز تم بنوت یہ سا آب تلاو کیا بنوت تلاو کم گھر و وی کوکر درائی برٹھ برٹھ ویت مز کوکر پوتی بھی کیا بطخ پوتی پکان ماج پت پت بطخ پوتن پہ نظر آبس کن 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 ماج ہوتک نہیں اجازت کہین اجازت ورائی اس لیے وٹ کت مز آبس مز اور تران ہزک سانٹ وائن چھ تران اور یور کوکر پوت وت نور کہین تم پتہ اگر اور وسو مرو ساری کوکر اور ہکان وسط سوال بطخ پوتن کی ون کہ تھی بطخ پوت اور تہو سانٹ وائن امیک مانے گا ان گھس کان ہچن وول آن تربیت کر ات ون فطری تربیت کیا تو آدم علیہ السلام وسلام ہچنو پروردگار اور ربس لوگ زیادہ وقت ہچنانس کی بلکہ اک صفت اک ربس علم تمچ تجلی تروک تمہن پہ کیا تروک بس یکدم آو علم کچا کیپیسٹی اس تمس علامہ انور شاہ صاحب کشمیری عالمس فرماون سائنس یوتا ترقی کرے سنس اسلامس گھس نقصان کہین کیا بالکل نہیں کہین نفع واتس کیا واتس مثلاً کت کٹ وات نفع قرآن پاکن فرمو مے ہسا پریت کنس انسانس اخ چیز نل ترومت گردن مز کت مز یہ سی چاہے یہ گھر استن بازر استن مرد استن زن استن روتل استن دوہ استن یہ سی اخ چیز اخ قیامت دہ کڑو اس گردن مز امس نبر یہ چیز پتہ تراو امس بروٹ کن پتہ کرون چالو کیا کرون چالو کر پتہ ونو امس وش پن زندگی وش پن امس پی پن زندگی وچن یس زندگی گزارم پرانے زمانہ اس پہ ایمان اہن حض آ مگر سمجھ اس نیون مثلاً ژتجی وری گزار اس کنس پنچہ اتھ تو سوال چھ کہ پنچہ وری بروٹ اس کام اس کرم تو سکت چھ موجود ونکس نہ موجود مگر سائنسن دت ثابت کر اہن سا آ یس حرکت کرون چھ اس بناو تیوت چیز تر مز روز چان حرکت کیا محفوظ قرآن پاکن کیا فرمو وکل انسان الزمناه طائره فی عنقه ونخرج له یوم القیامة کتابا یلقاه منشورا اقرأ کتابک کفا بنفسک اليوم علیک حسیبا اقرأ کتابک اس پنی زندگی اس گزارمس چھ پنس پانس پانی حساب
توي فرما قرآن پاکر اگر سا اور رات تنگ عمل آس کرم تیر پیلچا آت رات ستی ہسا وچھ سو پنو چشمو فمن یعمل مثقال ذرت خیر یرا ومن یعمل مثقال ذرت شر یرا یہ مثقال ذرت کیا گو انگریز لفظ مثقال تچ الگ معنی عربی لفظ مثقال تچ پنو الگ معنی مثقال چھ وزن کیا چھ کیا وزن چھ اچھ لکھمت شاری ہینو یل ہسا تاپ لئی پیون چھ شیشہ مز اندر کمرس مز پتہ تر مجھے تم نک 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 ذرات بوزن اگر تم اتس مز رٹوک اتس مز یہ کھین مگر نظرن مزہ تک ہکن وزن کرز اس نشن تیوت اعلیٰ کی تر وزن معمولی اللہ تعالیٰ فرمان یہ نیکی اگر کانس آ کرم بہ ہاس پگہ بہت وچھ سا نیکی مثلاً تی کیا گو شخص یور پکان اور پکان بیاکھ شخص ام کر نیت ام جوان دن اور پکان ہوں بزرگ انسان بہ کر امس سلام کیا مگر سیل دور پہن تم پھر بیس اندس موڑ تو تمہس گھن کوچس کن دچھن گوا کھوڑ گوا وما کر سلام کھینگ سی ویم جوان کھین دلس مز کر نیت بہ کر امس سلام حدیث پاکس مز اس دلس من اراد کور بہ کر امس سلام یہ لکھ امس نام عمالس یہ لکھ امس ات پہ مل امس ثواب حالانکہ عمل کر توائے فرمو نیت المومن خیر من عملہ مومن سن نیت بہترین دنگے عمل کھول اکس شخص موبائلس مزہ کی تم تم ریکارڈ کر کتاب چھسا کیا چھسا بیانات چھسا وہ بیاکھ نفر دپان تمہیں یہ ترا بیہ یہ ترا دوستو تمہس کتاب بنڈل انی ضرورت تمہس صرف کیا بٹن چیز دباوی اور یکدم یہ کیا سا یت مزہ سہ سوری منتقل کت مز تو وہ لوگ ات وری تو رات اللہ تبارک تعالیٰ یہ بندس علم کر عطا کیا علمس قسم اگ گو علم قصبی کیا علم قصبی گو یت من انسانس محنت پی وستاد گھن کتاب گھن اور کلاس روم گھن ساری چیز گھن علم خطر ضروری کاغذ قلم گھن یہ گو علم قصبی یت من انسان پان محنت کر بیاہ گو علم لدنی علم لدنی گو تر مجھ پروردگار سیود ڈائریکٹ کس علم کر عطا پڑھنے سے تمہیں ضرورت پی مگر تر و قدرت خدا ودی کیا قانون نس علم ہچان پڑھان کن تہ قسم علم یہ گو قانون خدا ودی اس پڑھ سہ بن پڑھین اس پڑھ سہ روز ان پڑھ ہو گئی قدرت خدا ودی کیا گئی قدرت گئی الگ قانون گو الگ قانون گو کہ ٹونٹ کلس وسان ٹونٹ ڈون وسس نیے ڈونکلس وسان ڈون قدرت گئی سہ ہی پروردگار ڈونکلس کیا ٹونٹ ون قانون گو یہ کہ یل نکاح کریں تیل سوز اللہ تعالیٰ اولاد قدرت گئی یہ کہ اک صاحب بنو اللہ تعالیٰ مولس رستی چونکہ قرآن پاک ہوں تمہیں تذکر اس لیے قانون گو الگ قدرت گئی الگ آدم علیہ السلام وسلام ہیچنے اللہ تعالیٰ کیا کرنے کا تھا علم تم پہ وہ ملائکہ نے ملائکہ ولی سے کرو سے سجدہ آدم علیہ السلام وسلام تمہیں کور سجدہ کیا سجدو اسو بہرحال یہ گئی الگ بحث مگر قرآن پاکس مز فسجدو تمو ساروی کیا کر اک تجلی اک ترو پروردگار تمن پہ فرمو کہ چونکہ آدم علیہ السلام تھے سارنی ہند والد صاحب والد گرامی اس تجلی ایمس پروردگار تمن پہ ترو سہ گھس منتقل تہن اولادن مز تہ کمن مز چاہے تم مسلمان ستن یا کافر ستن لفظ اولاد لفظ اور فرمو کہ علمس نیرن برو کن شاخ کیا نیرنس برانچ نیرن الگ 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 یوتا کہ دنیا کہین انسان ہت دعوی کرت مجھ سوری علم مش نہ توس پت کن اکس سبجیکٹس مز پیون کر پی جی سارنی مزن کر دپوچن وانس تیر چی نا ساس بدی وری لگنس توت ہک علم ختم گشت یہ شاخ نیرن علمس یہ شاخ نیرنس سبحان اللہ لہذا علم کیا لامحدود اور صفت چھ اللہ تبارک تعالیٰ سن تو ابراہیم علیہ الصلوۃ والسلام مونگ آخ دعا یہ کہ اس دشمنی بناو فرمان بردار فرمان برداری تو چھن آند کہین دو کھو دو بنو فرمان بردار یہ اس معرفت آس اللہ تعالیٰ سن اردو والی ون تک پار ہونے کا تصور ہی غلط کیا بحر الفت کا کہیں ساحل نہیں انسان دے بطرس اپور
اتھ چھ کن ووت علم کی سمندرس چھ بوٹ کن البتہ کوئی آگے ہے کوئی پیچھے ہے سرس پکن ات مز اس لیے ربنا وجعلنا مسلمین لگوا من ذریتنا اے پروردگار بے بنا فرما بردار سن ذریت سن وارنا مناسکنا بے ہیچنا وش حج کیا ہیچنا حج کت کٹ کرو وتب علینا اسکن کر توجہ کیا کر سون توب کر قبول توجہ کر اسکن اور انک انت التواب الرحیم تواب تو رحیم کس دعا گئی اس دعا تریم دعا اس بڑا اہم دعا اس موضوع گویا ونکن مجلس ربنا وابعث فیہم رسولا منہم اے پروردگار اک عظیم الشان نبی سوزن میانی ذریت کن میانس عظیم الشان نبی مگر سہ گھس یموی من کیا گھ تاکہ ہچن تو ہچناون گھ سہل تو یعنی تمس گھس یہ زبان آن یہ زبان میان ان اولادن آس ربنا وابعث فیہم رسولا منہم سو صاحب کیا کر یتلو علیہم آیاتک سو صاحب یلی سو پڑی میانین ایمن اولادن برونٹ کن آیات کیا قرآن پاک ایک آیات پڑی من برونٹ کن ویعلمہم الکتاب والحکمت بے ہشنائی سو ایمن الکتاب کیا ہشنائی بے ہشنائی آدابی زندگی آدابی بندگی ویزکیہم بے کرک دل صاف دل مانجک انکا انت العزیز الحکیم سو جو طاقت وول غلب وول چلی چھنی مشکل کی بے چھک حکیم تھی کیا چھک حکمت وول چھک یہ چھن چلی مشکل کی ہیں سوال چھو کہ آتمنز کیا مونگ ابراہیم علیہ السلام ہو آتمنز مونگ ابراہیم علیہ السلام ہو اے اللہ میں ذریعت تھی جن ان پڑھ کی ہیں کیا میں ذریعت گسن ان پڑھ روزن کی ہیں ایسے اس برونٹ سکول اس میں پڑھن پتہ اس تک آسن جمعہ دو چلو آز گو ڈیبیٹ پتہ شعر تھی پڑھنا ون تک مز شعر موج بب دشمن شرس بڑ موج تو بب موج بب کیا گو مول موج دشمن شرس بڑ بے علم یو تس تھون بے علم یو بے علم گو اون تو علم گاش جری ٲستن یہ اس شعر تت تو ابراہیم علیہ الصلوۃ والسلام تو مگر پروردگار اے اللہ میں ذریعت گھس ان پڑھ روزن کی تو سوزن یمن کن عظیم الشان ہچنا وول دوستو انداز لگے رزق خاطر تم دعا منگوت سہ قرآن پاکس مگر خانہ کعب تعمیر کرنے وز دعا تمو مونگ اللہ تعالیٰ ہس پن ذریعت خاطر سہ منگوک یمن سوزن معلم کیا سوزن یمن سوزن ہچنا وول اور واریہ زمانہ گو تن پت فرمو ایک دو رسول پاک صلی اللہ علیہ وسلم اے صحابہ تو اچھا معلوم بہ کس چھس حضرت تہی فرمایو فرمو ابراہیم علیہ الصلوۃ والسلام اس ربس دعا منگن ہچناون وول سوزن یت میانی ذریعت اس کن فرمو سہ صاحب گوس بھائی سہ صاحب گوس میانے خاطر اللہ تعالیٰ دعا منگن تم اللہ تعالیٰ ہس سہ صاحب سوزن سوال اتھے مز ساس بری وری گھن ات وجوہات یم بنے زبقہ اک بنو بنی اسرائیل کیا بیاہ طبقہ بنو بنی اسماعیل کیا بنو اسرائیل بنو اسماعیل بنو اسرائیل یم رود شامس مز کت مز یمن کن سوج اللہ تبارک تعالیٰ لچھ کھوت زیادہ نبی لچھ کھوت بنو اسماعیل یمن کن سوزن اللہ تعالیٰ کہیں نبی یہ وجہ کہ تمو کر بت پرستی تھی تمو چو شراب تھی تمو کر غلط غلط کام تھی حالانکہ روزن اس تم مکہ شریف کت مز اس سٹھا زبردست مقدس شہر تمیک قسم چومت اللہ تعالیٰ قرآن پاک اسم لا اقسم بهذا البلد میں چھ قسم یم شہر میں چھ قسم یم بیجائے فرمول بلد الامین کیا والتین والزیتون وطور سینین وهذا البلد الامین علامہ ابن کثیر علیہ رحمۃ اللہ اک صاحب گزریمی سٹھا بڑی محدث بھی سٹھا بڑی مفسر چنانچہ تہن تفسیر اخر تس ناو تفسیر ابن کثیر تفسیر ابن کثیر اس مز تمو اک عجیب روایت نقل کرمس کیا عجیب روایت اللہ تبارک تعالیٰ کور کلام زمین تو آسمان سیت اس قرآن پاکس مز کت مز کت کلام کور اللہ تعالیٰ زمین سیت آسمان سیت کیا فرمونس اتیا تو ان او کرہا اے زمین اے آسمان
ؤلِو ؤلِو میون حکم مانِو البتہ پنی مرضی چھو خوشی سان مان تو ناگوار گستن اس قرآن پاکس من زمین دی دو جواب تا آسمان تی کیا دی تو قالتا اتینا طائعین اللہ تعالی فرماون زمین دی دو میں جواب تا آسمان تی اے پروردگار اس چون حکم مان خطر تیار خوشی سان کیا ناگوار سان کیا اس تے زمین اس یوں پروردگار تی گشس زمینس فرمائے چھل گیسنس چھل گیسنس انکار کرنے زمین کی زمین نے جواب دیت کہ اے پروردگار بجس تیار ہیں خطر علامہ ابن کثیر جو لکمت اتمس کہ زمین کے اکی حصہ من درائے بڑا آواز کیا درائے اکی مخصوص حصہ من درائے بڑا آواز پت پھولے سے سہر سی پت پھولے سے سہر سی فرمو کہ یہ حصہ من سے بڑا آواز درائے گنیت فرمو کہ تاک پر ترو پروردگارن تجلی آکھ سچ سوئی جا یتن کھانے کعب بنو گی دن کھانے کعب چھو تتھی بنو مت پروردگارن یتن گڑنت آواز درائے فرمو سکو خمیون گر کیا گو خمیون گر تو انداز لگے تو یہ کوتا مقدس شہر تو خدا سن گر تو شیت یہ مائتی روزن والی اس چونکہ علم اوسک نکی تم موجب کرتی مو بت پرستی تھی ترہت شیٹ بوت اس تھی اسی حدیث اس مز گزرو مت جس چن کتاب بخاری سے مجھے روایت ترے ہاتھ شیٹ کس سوال اندر کن کا اتوائی دن ترے ہاتھ شیٹ پھر ایڈیس آنگنس منس ایڈیس صفاس پیٹ ایڈیس مرواز پیٹ بہرحال انداز لگئی ہوئی سی ضروریت اکیس نبی سنس کم سنس مگر جو جی تعلیم تعلوم ہشناؤں رود نکی ہی اکیس کالس ہم یہ گمراہ گئی یہ گمراہ گئی یہ درند بنی آئی کہ یہ مروز شکلیت انسان ہوں مگر بہتن اس انسان ہوں علم تو تربیت تم زیز یم زن انسانس انسان بنا کیا کتابن من لکھت یل ہسا انسان گرن انسانیت پہ اکوٹے گر سہ وار وار گرن کیا گڑ پیو اکس اڑپس پہ پہ پیو بیس پہ پیو گڈنیت انسانس بنان پرند کیا پرند فارسی لفظ امی مانے گا اڑنے والا کیا مثلا کاو گانٹ گئے پرندے پرند کیا کرن کام پرند کام کرن سہ سندس چیزس تھف دن تو چول مثلا ڈون نیون مکائے وٹ نین تو چول مگر یہ گھر تون یاد پرندس حساب کہین کیا حدیث پاکس من یم زمیندار سند زمین مز کان جانور کان چیز کھی مثلا چونٹ کھون کاون کھو چونٹ بلبلن کھو گلاس یا کاون نیو ڈون پتہ کھون ہمس پتہ کمس باغ والے زمیندارس حدیث پاکس من اندس نامے اعمالس من صدق ثواب لکھن کمی اللہ تعالیٰ فرمائش کہ مین جانورن ات چانہ باغ مز اک دہ یہ پھل کھمت گو ضائع گھس نی البتہ رش کریں اگر نہیں رش کرو سی سوری سوئی تو انداز لگے تھی تو ام دس تھپ تو چول مگر جانور تمہ سات دچن کھور نظر دن مے گھ لائن کان مے گھ رٹن کان اگر تمس باسو موقع تیل دی سو تھف اگر موقع باسو تیل دی تھف پھر یل انسانس بن جانور کیا سہ دی تھف مگر گو دی دچن کھور نظر مثلا دفترس من دن دچن کھور نظر اس چیز دفتر خطر اس تون چندس کیا تون دفتر پین نیون دفتر کاغذات نین وہ تو گو شکل کہس مگر کام کہس کر پرند سنس ادھے گیٹ اگر سو زمیندار کیا گو زمینس پہ دچن کھور دن نظر کام وچان ات وچان کہیں ولن بی سندس ٹوٹ کیا ولن یا لون بی سندس گاس کیا اس گام کران امی انداز ثور گاس ثور کران مکائے وٹ پھٹرا شاید دفتر وول نہ کرتی تمس باس شرم بہ پھٹرا مکائے وٹ البتہ سہ کر بدل انداز سہ کر بہرحال دچن کھور دن نظر کن سات زمیندار تون گاس لون تتھی یہ مضمون بڑ گہرائی سان بوز کن سات سہ تون زمیندار کیا پہ بنا تک گاس لائے لو لائے ڈین تھس بن اس امہ قسم انسان آو تم یہ نظر دے کہیں چونکہ ریڈی میڈی وی یہ اس لیے تل تم پانچ اٹھ تو وت درو شاکن نیون شکل کہس مگر کام کہس کر امس پرند کیا ام پت یہ بن پہن گری کیا امس بن چرند کیا چرند فارسی لفظ سہ گو گاس کھانے والا کیا چرنے والا مثلاً گپن
داند نمون أس موش کوٹ نمون أس پرندن دس دچن کوٹ نظر بہ گھس پھسن کی مگر اس چرند یہ دن دچن کوٹ نظر کی بازر آو سبزی والو سبزی کنن دسنس سبزی گل تھپ تو دراو سبزی وول اور لمن دان لمن یور یل ترا دن شوب لورے سی کم سبزی وول ہنس اڑن تو بڑھن سہ گھس نا توبہ کرن کس داند استغفر اللہ توبہ گھس کر مگر سہ کر توبہ کی سر گپن کیا تمہس ہیچ عقل کی سہ کر دمی دہ یہ غلطی تریمی دہ یہ غلطی باغس مز ترا پانس کر نقصان کیا کر پن ہاک کھی اور اگر بیس نس گو تت کر نقصان یل انسان شکل آس انسان سن مگر اندر کن آس چرند بنوت کیا تیل پن عزت خیال روزان کی یہ دی تھپ دچن کھوڑ امس گھس کن طریقہ پن یڑ یعنی بنت کس چیز گئی زم فرمو تریم سٹیج درند کیا یہ فارسی لفظ امیک معنی گو چیر پھاڑنے والا چیرنے والا پھاڑنے والا درند مثلا ہون س ہاپت وغیرہ تیندوا چونکہ کاون کھو صرف ڈون مکائے وٹ بس ام کو زیادہ نقصان کرو نہیں گپنن کھو گاس یا کھین مکئی یا کھون ہاک وغیرہ مگر کنس ہندس جانس کرو نہ حمل فرمو یل سا انسان درند بن کیا بن یہ کر بی سندس جانس پہ حمل کیا کرس ہت روپی موجود مارس مکلو قصے خون خرابہ کر فرمک شکل آس انسان سن کیا مگر کم کہ درند سنچہ ون ترو تھی پور عالمس من نظر کہ انسان یل درند بنہ سہ کت پہ کمزورس تو مظلومس خش کران تان تان کڑان زندہ نارس من زالان اگر سہ گھس یل ہاپت گھس یل یہ وات نقصان مگر کمی کیا پانچ شہ نفر کھین بلال پتہ آئی لطف مورک مگر انسانس یل درند بن دوستو سہ مار ساس بجن لکن کیا بمبار کر طوفان سن تھر تل طوفان تل تمس یہ آر انصاف کہین سوال حیران گھن انسان یہ انسان ام کی کر حرکت دپوس اہن ڈیل ڈول یوت انسان مگر اہن بدن چھ انسان کی دوستو انسان چھ صرف نشت تو اچھن یوت یاد ناو کی انسان چھ ناو کر انسانیت کس سٹیج گئیس ترے ژورم بنو تمس ون گزندہ کیا یہ فارسی لفظ امیک معنی گو ڈسنے والا کیا اس ٹوپ دی بیس سہ گئی گنس سہ گو سروف سہ گو بچ مگر یل ہاپت کنس تھپ دون ماز پھول تس کھان خون چوان یا سہ دی بیس تھپ مگر سروف یل بیس ٹوپ دون تمس یڑ مز واتن کی البتہ بیاکھ مارن بیاکھ مگر یل انسان سروف بن کیا بن سہسا کر حرکت سہ ستائی مخلوقس دکاندار ستاون دکاندارس پنس بس امس کیا دکان چلان اس لیے تمس کر جود کیا کر وچن کانس ہند بچہ یہ اصل پڑان کرنس جادو کیا کورنس ون چھ بچار ہیکن پڑھت کہین چنچہ اس مولوین سن لکن الیک سلیک یون گھن نتن پت کس آو کت گو اس کیا تس مگر لوگ پن حالات ون یہ امتحانی حالس من وات سور یاد آمس ات گھن روزت کیا یہ ہن لکھت انداز لگو کہ اکم زن شکل اس انسان سز کیا تم کر تیس حرکت یس حرکت سروف تو بچ چھ یعنی بیاک ستوون بیس وات دکھ سوال چھ کہ دنیا من تو اللہ تعالیٰ پردت سرسی پہ کیا کان دہ آشا سہ یم دہ پردہ تھود وتھ فرمو رسول اللہ صلی اللہ علیہ وسلم اے صحابہ معاشرت کس میدانس من وتھن ساری انسان روئی کی معاشرت کس میدانس من وتھن ساری انسان روئی عرض کر یا رسول اللہ تیل کمی روئی وتھن فرمو اڑ وتھن خنزیر سن شکل مز اڑ وتھن سر سن شکل مز اڑ وتھن باقی جانور سن شکل مز سوال کیا امہ موجوب یمس انسان سن باطن یمس جانور سی مشابت اس تھوان سہ ات شکل من اس بے حیا آس کیا بے حیائی آس تمس مزاجس من اور نیٹس پہ تہ موبائل بروٹھ کن تو بس وچن آس یہ خرافات وغیرہ ہو یہ اچھ خراب دماغ تہ خراب سوری خراب اس بے حیائی تو فحشی ہند کامن من مبتلا آس اور چونکہ باطن گھس تک ظاہر اس لیے سہ ات انسان روئی کی سہ خنزیر سی شکل من یا جانور من ساری کھت بے حیا جانور مان کس خنزیر
سوال دنیاہس مز کیا چھ شکل بدلن تیل دنیاہس مز گس کس کس شکل بدلن اتی لگی عبرت سارنی آج چھ وجوہات آج کیا وجوہات چھ آج چھ وجوہات یہ کہ حضرت رسول اکرم صلی اللہ علیہ وسلم یم سات پرانن قومن ہند واقعہ اس پڑھن قرآن پاک اس مز کتھ مز ونی آو نا تذکیر بھی ایام اللہ یہ پتھ کن گمت یم سات تم وچن اس کی قوم نوحس کیا گزرو تج بچو نی کہیں قوم عادس کیا گو تج بچو نی کہیں قوم سمودس تمن اس تم سات پن امت یاد کس پیون یاد مالس پہ نا پنی اولاد یاد کن کن مسجد گس تھی یہ طلبہ یتن تہدین مالن سوری کل تہے کن بالکل سوری کل اگر کن دو فون تھی کرو نی کہیں یا چیر پہن گھ موج تمبلن مول تمبلن کیا گبرو خور سا فون آو نا توے سن بزرگ نصیحت فرماون طلبہن کہ اے طلبہ یہ وقت چھو امانت کیا چھو یہ چھو مالس ماجون امانت یہ چھو قومک امانت ات امانتس میں کریو خیانت کی مول چھو مزور کرن مول چھو آٹو چلاون مول چھو زمینداری کرن دوستو کن سات چھن تمن آسن تیز گنجائش کی تپن اولاد پڑھناون خاطر بزانک واریہ یمو زمین کن تو مگر اولاد پڑھنو اولاد دبکے رسوید پان مڑ کیا روی مگر سون اولاد گا سو پان مڑ روزن کی دوستو مولو یو چسو اگر سو پان ایش ان پڑ سو چنو زان یسن کی میون جو چی تو کس روزن کیا ان پڑ سو دپا ناز برو دس ویم ان پڑ رو دس ویم مگر میون جو چو کس کینسا پڑ مینیو بھائیو مینیو عزیزو یہ وقت چو تے پروردگا سن طرف امانت ہے اور ات امانت اگر خیانت گئی پگا سو جواب دن سگو یہ کہ اگر اس محنت کرنے کی ہیں اور اگر اس خرافات منگ روز استغفر اللہ وقت کر ضائع نتیجہ امیک اثر پہ سنس مستقبل اس پہ کیا سون فیوچر آس نت صحیح کی اور شیطان سن کوشش چھ کہ جوانی مز گس اہد یہ وقت ضائع گسم وچو یہ وقت چھان سارنی یمو کمال کور حاصل یمو ڈگری کر حاصل یمو نمبرات واریہ گئی تمو تو پڑھ امنی درس گھر مز امنی سکولن مز شاکن تمو نا آسمان پہ پڑھت کی تمو پڑھ مگر تمو کر پنس وقت کیا قدر پنس صحت تو پنی جوانی کر قدر گنہان مز گئی مبتلا کی انسان گنہان مزاج یل آسان تیل قوت حافظہ پہ اثر پہ کت پہ بالکل سے تائ قوت حافظہ کمزور گھن صحت ان چیز پہ گرن اچھا قاری صاحب نیس نبر سہ نصیحت کران تم فرما لکل شعین آفتن کیا ولی علم آفات ولی علم ہر چیز کے لیے ایک آفت ہے پرت کن چیز اکی آفت کس اکی بس مگر علم سے واری آفات اچھا یپر تھی اخ آفت ہپر تھی یپر تھی مثلا پان چھ یسن انسان بہ پڑھا مگر گری چھس نہ ساتھ دون کہین دپن سے اس پان مزور پیش تو ول ون پڑھت گتل تو ایٹ بھی ہر اس کافی چھ کن سات چیز گسن کن سات انسان بہ پڑھا مگر صحت چھس نہ دون ساتھ کہ کن سات چھ انسان دپن صحت چھم ٹھیک پڑھا مگر انتظام چھن کن جائے گسن مناسب تعلیم ہون کہین کیا نت کیا رکاوٹ سے مسیون کامی کمانے کیا چھ رکاوٹن پہ رکاوٹ رکاوٹن پہ رکاوٹ ولی علم آفات علم سے اندو اندو واریا آفت تو شیطان تش یچن یہ گوس نا پڑھن کہین اور ان ساتھ انسان ات ایج مز خرافات وغیرہ کن لوگ دوستو تہن صلاحیت سر کیا گسن تباہ وچو لکچارس من چھ قوت حافظہ زیادہ مضبوط قوت فہم چھ کم کیا قوت فہم کیا گسن قوت حافظہ زبردست قوت فہم پہ یل بوڑ گسن قوت حافظہ کمزور گسن قوت فہم بڑھان یہ وجہ چھ کہ طالب علم یت زمانس مز یت ٹین ایج چھ ونان ات مز چھ نہ سہ قدر کران وقتس کہین سہ وقت ضائع کران پت چھ وقتہ واتن سہ پشتاون مگر تمہ سات چھ نفع واتن بالکل نہ کہین کیاز تمہ سات چھ ہم سات چھ تمس فہم کام کران کہین اس لیے سہ سمجھن کہ پابندی چھ مے پیٹھ یہ جیل ہیو پنچس پنچس پابندی لہذا اس وقت چھ تہ امانت اور بنن تو بگڑن چھ آسان یت زندگی پہ بہ ون تہ کشر مثال اخ لکٹ شر چون دود ماج ہند یا آج صبح بہرحال آج ماج آسان زیادہ دود کی پتہ چون لیکٹوجن کیا چون
توا چھُ تِمن صحت تہِ سیوٚد روزان پتہٕ ماجہِ ہُنٛد دۄد. شریعہ اعتبار چھُ ماجن حُکُم تُہۍ چانٲیِو بچہِ دۄد پنٕنۍ دۄن ؤرین کٔژن ول والدات اولاد ہُن حول نکام لین دۄن ؤرین. پتہٕ چھُ فقاہِ کِرامو لیوٚکھمُت اگر کانٛہہ کھٮ۪تھ چٮ۪تھ ہیٚکہِ نہٕ کِہیٖنۍ بالکُل کمزور آسہِ واریاہ آسہِ مگر ہُہ یہِ تہٕ پُلس کٔرِو شےٚ رٮ۪تھ کیٛاہ مگر تمہِ علاوٕ چھُنہٕ اِجازت دِوان کٕہٕنۍ. اگر اکھ یِمن دۄن ؤرین اندر اندر أمِس دۄدس منٛز کٔمی گٔے کیٛاہ گٔے کُنہِ اعتبارٕ مثلاً ماجہِ اوس نہٕ صحت ٹھیٖک کِہیٖنۍ یا بیٚیہِ کینٛہہ وجہ گوٚو دۄد ووت نہٕ أمِس برابر کِہیٖنۍ أسۍ چھِ کٲشِر پٲٹھۍ وَنان تَتھ دۄدٕ ژیٹھ کیٛاہ أمِس لوٚگ دۄد ژیٹھ وۄنۍ چھُنہٕ أمِس سُہ گرٛوتھ گژھان برابر. پتہٕ ییٚلہِ یہِ بوٚڑ گژھِ پتہٕ کیٛاہ تہٕ یہِ خبر کٔرۍ ٹھوٗل تہِ اور تھٔنۍ تہِ گیٚو تہِ روزان کٔرتن تہِ ایٚگزرسایز تہِ بوٗزتھا اور مارنِنٛگ واک اِونِنٛگ واک تہِ کٔرتن مگر اُہُنٛد صحت بنہِ نہٕ وۄنۍ. سوال کیٛازِ اصل یۄس دۄد چٮ۪نٕچ زندگی ٲس تتھ منٛز چھِ أمِس روٗدمُت ویٖکنیس اس لیے یہِ ہیٚکہِ نہٕ وۄنۍ أمِس زانٛہہ پوٗرٕ گٔژھِتھ. یِتھے کٲٹھۍ یُس زمانہٕ پرنُک زمانہٕ چھُ کیٛاہ چھُ اتھ منٛز اگر أمِس کمزوٗری روٗز دوستو یہِ کمزوٗری ہیٚکہِ نہٕ پتہٕ برابر گٔژھِتھ کینٛہہ. مےٚ چھُنہٕ تۄہہِ واز پرُن کینٛہہ البتہ درخاست چھُ ضروٗر کرُن کہِ تُہنٛدۍ مٲلۍ چھُ آسان تۄہہِ وٕچھان سایَن تہٕ گرایَن مگر پنُن وقت کٔرِو نہٕ ضایہِ کینٛہہ. موبایل چھُ ٹھیٖک چھُ اگر صحیح استعمال کٔرِو چھا کِنہٕ نفع واتہِ کیٛاہ واتہِ صحیح مگر چوٗنٛکہِ سون مِزاج چھُنہٕ وٕنہِ تَمہِ اَنداز بنیومُت کینٛہہ اَسہِ چھِ ضروٗر اوٚنٛگجہِ کینٛہہ نَتہٕ کینٛہہ غلط اَتٮ۪تھ ہوکُن یوکُن چھُ گژھان تَمیُک نٔتیٖجہٕ چھُ نیران اَسہِ چھُ پڑایہِ پٮ۪ٹھ زبردست نۄقصان گژھان. سانٮ۪ن مدرسن منٛز چھُ موبایل تھاوُن سٮ۪ٹھاہ جُرُم کیٛاہ نٮ۪مازِ منٛز اگر کُنہِ جایہِ کوتٲہی گژھِ مُمکِن سُہ بخشوس مگر اگر موبایل آسٮ۪س أسۍ چھِ نہٕ تَتھ بخشان. وۄنۍ ییٚلہِ کٲنٛسہِ مجبوٗری آسہِ تٔمِس دَپان ژٕ تھاو سُہ موبایل نہ گژھِ تَتھ منٛز آسُن یہِ ہسا یہِ کیمرا نہ گژھِ کانٛہہ کانٛہہ چیٖز آسُن واریاہ شرٲیِط مگر عموٗمی اعتبار چھِنہٕ أسۍ تِمن دِوان موبایل تھاوُن. تَمہِ موٗجوٗب یِہُنٛد وقت گژھِ ضایہِ. وٕچھِو نِگرٲنی چھِ تۄہہِ پَنٕنِس پانَس پانَے کَرٕنۍ. کیٛاہ چھِ کَرٕنۍ؟ پانَے کَرٕنۍ پَنٕنِس. ییٚمۍ پَنٕنِس پانَس پانَے نِگرٲنی کٔر سُہ گوٚو کامیاب. مٲلِس ماجہِ چھا پَتہ أسۍ چھِ کَمرَس منٛز بِہِتھ سُہ چھُ دَپان کہِ گوٚبُر چھُ پَران کیٛاہ چھُ یہِ چھُ پَران محنت کَران مگر أسۍ چھِ آسان تَمہِ ساتہٕ گِنٛدان کَتھ سۭتۍ موبایلَس سۭتۍ آسان گِنٛدان اور دوستو یہِ زِندگی بَنہِ نہٕ کِہیٖنۍ پَتہٕ. اگر آز تۄہہِ علمی اعتبارٕ کٔمی روزوٕ یہِ کٔمی گژھِ نہٕ برابر پَتہٕ کِہیٖنۍ. واریاہ سۭتی چھِ یِوان اَکھ پویِنٛٹ کَم گژھان کٔژ کوتاہ پَشتاوَل چھِ پَتہٕ یِم ہا اَکھ پویِنٛٹ گوٚو کَم اَسہِ. اِسلیے نمبر اَکھ چھُ بَچاوُن پَنُن پان کہِ سون وقت گوٚژھ نہٕ ضایہِ گژھُن کینٛہہ. نمبر زٕ اخلٲقی اعتبار گژھو نہٕ أسۍ نوزُب اللہ من ذٰلِک گِرٕنۍ کینٛہہ کیٛازِ یوٗتاہ علمَس تھزر تہٕ بَجر چھُ تِتھَے کٲٹھۍ چھُ اخلاقَن تہِ تھزر تہٕ بَجر. چوٗنٛکہِ أسۍ چھِ اُمتی رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدۍ اَسہِ چھُ ضروٗری اَمیُک تہِ خیال تھاوُن کہِ پَرو تہِ مگر اَتھ سۭتۍ سۭتۍ گژھِ سٲنۍ اخلاق سدا تھٔدۍ تہٕ بٔڑۍ آسٕنۍ. تھٔدِ درجُک اخلاق گژھِ اَسہِ اَندَر آسُن اور اِظہار ہمدردی گژھِ آسٕنۍ اور سٮ۪ٹھاہ پاکیٖز گژھِ آسٕنۍ سٲنِس دِلَس منٛز تہِ سٲنِس دٮ۪ماغَس منٛز پاکیٖزگی. حرامُک لُکُم گژھِ نہٕ اِنسان کھیوٚن کِہیٖنۍ. اردوٗ شعر اَکھ چھُ جِس پَرنے سے صاحب نہ مِلے وہ پَرنا ہے اور وہ پَرنا ہے. وٕچھِو یِم چھِ زٕ چیٖز اَکھ گوٚو علم بیٛاکھ گٔے تربیت کیٛاہ یہِ چھُ بَڑٕ گہرٲیی سان بوزُن علم تہٕ تربیت. اگر علمٕے یوت آسہِ تربیت آسٮ۪س نہٕ کِہیٖنۍ دوستو تیٚلہِ تٔمِس معلوٗماتٕے یوت بَس باقٕے اِنسٲنیت آسہِ تٔمِس منٛز. اگر علمَس سۭتۍ تٔمِس تربیت تہِ آسہِ سُہ بَنہِ صاحبِ کمال صاحبِ جمال بَنِس. بہٕ وَنہٕ تربیت کیٛاہ گٔے. برونٛٹھ ٲس انٛگریٖزیَس منٛز آسان سٹوری اکھ وللہ عالم آز چھا آسان کِنہٕ نہٕ لۄکچارَس منٛز پَجو تَنہٕ تہِ گٔے قبر کۭتیٛاہ ؤری. بہرحال اکھ سٹوری اکھ ٲس گریٖڈی ڈاگ کیٛاہ اردوٗوَس منٛز تہِ ٲس یہِ اور انٛگریٖزیَس منٛز تہِ ٲس یہِ. یہِ چھُ واریاہَن زبٲنٮ۪ن منٛز آسان. سیوٚدُے کَتھا کانٛہہ علمی مَسلہٕ چھُنہٕ تَتھ منٛز کینٛہہ. تَتھ چھُ صرف یُتُے یوت لیٚکھِتھ کہِ اکھ ہوٗن ہسا آو تٔمۍ تُل أکِس جایہِ ناٹہِ پھوٚل پَتہٕ نیوٗن ٲسَس منٛز چوٗنٛکہِ لالچی اوس کیٛاہ اوس پَتہٕ اوس پَکان بِچارِ کۄل تَتھ اوس پٮ۪ٹھٕ کٔدٕل مگر بوٚڑ کٔدٕل اوس نہٕ کینٛہہ بٔلکہِ سُہ گامہٕ کٔدٕل اوس. کُس تَتہِ چھُ آسان ییٚمہِ اَنٛد اکھ پھرٛٮ۪س لَٹھُر ترٲیِتھ بیٚیہِ اَنٛد ییٚمہِ اَنٛد بیٚیہِ چھِ آسان منٛزباگ تِم کٲنۍ ترٲیِتھ تَتھ چھُ وارٕ وار پیٚوان تَرُن اِنسانَس تہِ تہٕ جانوَرَس تہِ. یِہوے کٔدٕل اوس کیٛاہ اوس چوٗنٛکہِ لالچی اوس. اچانک ترٲیِن بۄن کُن نظر اَتہِ آیہِ أمِس پَنٕنۍ شکل بوزنہٕ کیٛاہ آیَس. تٔمِس تہِ اوس ٲسَس منٛز ماز پھوٚل اوسُس نہٕ. أمۍ دوٚپ دوٚپُن ہو چھُنا صلح ہُمِس تہِ نِمو ماز پھوٚل مےٚ بَنن زٕ کیٛاہ بَنن پَنُن کَنال گوٚو ٲستٕے بیٚیہِ نِمو ہُہُنٛد کَنال تہِ
اس لیے کورنس گرار کیا کورنس تم کورنس واپس کیا تمس گو برداشت کی دن میس علاقہ مجھ کر مے گراڑ کھانا ہم چھس تو دیگر نیس اس لیے کورنس زیادہ پہن گراڑ کیا کورنس ہم کورنس واپس سہ چھنا یہ سہی شیڈو ونت کیا ونت بھر ہند عقل سہ یل شرارت کھچ ام کور وف اس مشتر تو ماز پھول گو کت مز ون اس امس زکن اخن وما رودس کہین یہ سٹوری اتس مارل تل کن آن لکھت امیک نتیج کیا درو امیک نتیج ہسا درو لالچ بری بلا ہے کیا گوم ست سمس طالب علمس ون گوبرا یل سہ بوڑھ گھت کیا افسر بن کھا سہ ڈاکٹر بن کھا انجینئر بن کھا ایم ایل اے ایم پی بن کھا بزنس مین بن کھا سہ یہ بن تہ مگر اخ چیز تھی زیادہ یہ لالچ کر کیا یہ بزنس تھپ دکھ اگر ٹھیک لالچ کر بزنس تھپ دک ارادہ کور امیک تیل گھر پنہ نش کیا محروم گو امیک معنی کہ یہ تربیت پہلو کیا تربیت پہلو اس ونکس ساری کشیر پریشان یت نا انداز پریشان کیا پریشان امی موجوب کہ کرپشن کیا بھروسہ چھ کس پہ عجیب معاملہ سے نماز تہ پڑ تو رشوت تہ رٹ نماز تہ پڑ تو بلکہ اخ نفر گو اکس ماہ رمضانس مز دس ہتھا سہ کاغذ اس دس عید کرت عید کرت کیا یل عید کرت یہ تم تم دہ رٹ آج ماہ رمضان آج کر احتیاط تم کورس وار بار دس ہتھا بلائے لگے کیسا کر بستا دس اچھا ٹھیک بہ یہ سا کر پڑے گی گھر کیا کر آو دیگر پڑھ تو دس ہتھا یت کاغذ کر دسخت وی کھوچن ماہ رمضانس مز رٹان رشوت کی باقی دن رٹا دس توتن کھجور کلو جوڑا افطار کرو دوستو انداز لگو گو ہمدردی امس کہین حلال و حرام تمیز امس کہین دوستو اس پوڑ امن ورین امی پوڑ تو پوڑن کیا حضرت نبی اکرم صلی اللہ علیہ وسلم مسجد نبوی مسجد نبوی مز کونس مز کھجرن ہند ڈیر تک تم دہ ازک پہ قالین ترت نا سنگریز دور تین اپر کن درائے حضرت حسن رضی اللہ تعالیٰ عنہ تہد نواسا حضرت حسن تم تل اخر بورن دہانی مبارکس مجھ کت مسس مز نظر پی رسول پاس پرمس کک کک یہ عربی لفظ کک کک امی وانے گو نبر کڑ یم کھیکی مگر لکٹ بچہ ما کڑ نبر سدی کتھا اگر بچس مٹائی بول اس مز آ پتہ اگر کڑو سہ نیا لگہ پہ دس بلائے لگے وی کر چھپے بج میں آ تیزی سان رسول اللہ صلی اللہ علیہ وسلم تیزی سان مصروک امس معصومس شہزادس اس کڑوس نبر کیا پرمو صدقو کھجر کمیک میانس آلس پہ حرام کرن پروردگارن دوستو انداز لگو کھجر کڑوس نبر اک دس پکن رسول اللہ صلی اللہ علیہ وسلم پکن پکن وچک بتھ کھجر پیمت سڑکہ پہ کیاز چونٹ علاقہ مجھے چونٹ پیمت سڑکن پہ پیٹ پھٹ تو پی وی تل پتھر تھوت یپ دانہ علاقہ تک ہل پی مت دان ہل سے ونان گام پہ تو کھجر علاقہ یہ تین کھجر پیمت چونکہ حلال حرام تمیز چھن کہین مدینہ طیبہ مجھے کھجر مارکیٹ کیا تک ونان کھجر منڈی اس ون گھن کشر ساری کھجر ان خطر ربرا سی چونکہ مارکیٹ بوڑ ومس نش برابردی ہمکن ہمس نش کمس نش تین پاکستان زیادہ پہن دکان پہ تم ون خان صاحب کاشرن کیا ون خان صاحب آجاؤ خان صاحب آجاؤ ون خان صاحب چالم کت مز کمرس مز تو تین پابندی کی وش نمون وش اسشر تلان تو لاگن کیا کھین یمس تو موٹا ہمس تو موٹا ہمس تو موٹا مگر ہوں ہمس نش یا ہم دون نفرن سس دہ کیا وقت ضائع کر مزاج یمس نیت آمت تربیت تمس گھن تی تس تعجب سٹھا تعجب مسجد نبویس مجھ اس روز پاکس پہ کن کت یہ روایت ابن ماجہ مجھے اخ عمل کر پنچان ساسن ثواب ملس کچن مے وچ پنو نمو چشمو زوان تک موبائلس پہ ڈرامہ وچن روز پاکس پہ کن گوڑ کور میں صبر صبر کور امی موجود مے دپ یہ بڑ دربار بارگاہ تو کیا ونو بیس ٹوکو کیا اخ ڈرامہ مکلو تمو وچت اسن بہرحال وی پتہ کور تمو بیاکھ چالو کیا اد کھوج مے زبان بہرحال وون مے پتہ تمن کہ یت پاک دربارس مز کہ اگر تہ پتھ روزو نہ کہین
عذاب ہیٚکہِ یِتھ خۄداے سُنٛد. اس لیے پنٛنِس وقتس کٔرِو قدر، ییٖتِس کالس کٔرِو کینٛژھا، یِم دۄہ چھِنہٕ روزوٕنۍ کینٛہہ. تہٕ بہرحال کھٮ۪وان کھٔزٕر. وۄنۍ ییٚلہِ مےٚ سۭتۍ آسن کٲشِر، بہٕ چھُس دَپان ییٚمِس ہیوٚن چھُ سُہ کھیٚیہِ کھٔزٕر، ییٚمِس نہٕ ہیوٚن چھُ سُہ کھیٚیہِ نہٕ کھٔزٕر کینٛہہ. تِکیازِ یِمن چھِ پَتہ یِم ہٮ۪ن، تَوے موٗجوٗب چھُ نموٗن رَٹان. پوٚتھرٕ تُل کھٔزٕر اکھ رسول اللہ صلی اللہ علیہ وسلم، پَتہٕ فرمو بہٕ کھٮ۪مہٕ ہن یہِ کھٔزٕر کیاہ، مگر خبر صدقہٕ کھٔزٕر ما آسہِ، کَمیُک کھیوٚکھ نہٕ کِہینۍ. دوستو انداز لگٲیِو، اکھ انسان چھُ واریاہ علم پران، مگر تقوا پرہیزگٲری چھنہٕ تٔمِس نِش یِوان کِہینۍ. یہِ چھُ ان پڑو کھۄتہٕ زیادٕ کیاہ بدتر. اسہِ چھُ نیبرٕ وۄستاد اکھ، تٔمِس گوٚو انتقال رجوری ہُنٛد، حضرت مولانا فیض الحسن صٲب رحمتہ اللہ علیہ. تِمن کٔر اتہِ گٔے أکۍ دعوت، أکۍ نفرن چایہِ دعوت گٔے، تہٕ بہرحال ہیٚژٕکھ چاے پھِر تٔمۍ دسترخانس پٮ۪ٹھ ژۄچہِ وۄچہِ. اچانک پرُژھ حضرت تٔمِس، آب رُشوت تہٕ نہ لیتے کیاہ؟ تٔمِس گٔے ژھۄپہٕ. تٔمِس کیاہ گٔے؟ تہٕ ژھۄپہٕ مانے کیاہ گوٚو؟ وۄنۍ واہنس وۄنۍ ییٚلہِ حضرت دوٚیمہِ لٹہِ پرُژھُس، آب رُشوت تہٕ نہ لیتے؟ دوٚپنس حضرت ییٚمہِ لٹہِ تنخواہ کے پیسو سے چاے بنایی ہے کیاہ؟ تہٕ مولانن فرمووُس بات تو ایک جیسی ہے، بات تو ؤتھۍ درٛٲے چاے چیٚیَس نہٕ کِہینۍ. سوال تہِ کیاہ مانے گوٚو بات تو ایک جیسی ہے، حالانکہِ تنخواہ چھُ حلال، رُشوت کیاہ چھُ حرام. مگر فقہ کرامو چھُ لیوٚکھمُت یُس مُلٲزِم رُشوت رَٹان آسہِ کیاہ، ییٚلہِ سُہ تنخواہ رَٹہِ سُہ تہِ گژھیٚس حرامٕے، سُہ تہِ گژھیٚس. اَمہِ پَتہٕ اگر سُہ حج کَرِ، عُمرہ کَرِ اور قۄربان کَرِ، تِمو منٛز گژھِ نہٕ کٕہٕنۍ عمل تٔمِس قبوٗل. دوستو انداز لگٲیِو کوتاہ نۄقصان کوٚر أمۍ پانَس. سوال نٮ۪ماز گژھیٚا قبوٗل، دُعا گژھیٚا قبوٗل؟ تَتھ فرمو رسول اللہ صلی اللہ علیہ وسلم، ماکُل حرامُن کیاہ، مشرب حرامُن، ملبس حرامُن، فن نہ یُستجاب. أمِس شخصن چھُ سورُے حرامٕے حرام، کھٮ۪ن چٮ۪ن تہِ پَلو پۄشاک تہِ، اُہُنٛد دُعا کَتہِ گژھِ قبوٗل؟ انداز لگٲیِو کہِ ٲسہٕ منٛز کوٚڑ کھٔزٕر نٮ۪بر رسول پاک صلی اللہ علیہ وسلم حضرت حسنس. اکھ شخص چھُ سٮ۪ٹھاہ پوٚرمُت لیوٚکھمُت، ایم اے بی ایڈ چھُن کوٚرمُت، کیٛاہ کیٛاہ چھُن کوٚرمُت، اور یہِ چھُ رُشوت رَٹان، أنِن کیلہٕ گرٕ. معصوٗم لۄکٕٹۍ بَچہٕ، تِم درٛاے گیٹَس پٮ۪ٹھ، ابوٗ جان آو یا ڈیڈی آو، دَوان دَوان گٔے تہٕ پِلناوان چھِ یِمن کٕم حرامٕکۍ کیلہٕ. انداز لگٲیِو اَمیُک مانے گوٚو أمۍ چھُ پوٚرمُت گُتُل، مگر تربیت چھَس نہٕ دِمٕژ، حلال و حرامُک تٔمیٖز چھُنہٕ أمِس کِہینۍ. یِہوے وجہ چھُ کہِ یِتھۍ انسان چھُ شکلہِ انسان آسان، مگر بٲتِن چھُنہٕ انسان آسان یِہُنٛد کیٚنٛہہ. اکھ عجیٖب غریٖب واقعہ کَرٕ بہٕ تُہۍ بوٗزِو، بَڑٕ عجیٖب غریٖب واقعہ. سٲنِس علاقَس منٛز، بلحال وۄنۍ گُزریو سُہ صاحب، سٲنِس علاقَس منٛز ٲسۍ برونٛٹھ، تَتہِ اوس زٔمیٖندٲری، دانہِ ٲسۍ وَوان زیادٕ کیاہ. وۄنۍ چھُ باغات آسان تور، تِمن چھِ آسان تارٕ وارٕ تہِ گٔنڈِتھ ژارنہِ. برونٛٹھ اوس آسان یَلہٕ، دان زٔمیٖن چھُ یَلہٕ آسان، تَتھ چھِنہٕ پیٚوان تار دِنٕچ ضروٗرت کیٚنٛہہ. اکھ صاحبہ اکھ اوس بِلکُل اَن پَڑھ، پوٚرمُت لیوٚکھُن نہٕ کِہینۍ، اور یِم زَن یِم اَن پَڑھ چھِ آسان، یِم چھِ اوٚنٛگوٗٹھ کَران، ییٚلہِ نہٕ کُنہِ جایہِ کاش کاغدَس کیٛاہ کَرُن دَسخت، یِم چھِ اوٚنٛگوٗٹھ کَران تَمہِ ساتہٕ. بہرحال یِہوٚے اوٚنٛگوٗٹھ اوس سُہ تہِ کَران. تٔمۍ سُنٛد عادت اوس، ییٚلہِ سُہ دانٛدٕ ہوٹ نِوان اوس زٔمیٖنَس پٮ۪ٹھ، بیٚیہِ گٔے اَلبنٛگے بیٚکِس پٮ۪ٹھ، سُہ اوس نِوان آبہٕ لوٹہٕ سۭتۍ کیٛاہ، آبہٕ لوٹہٕ اوس نِوان سۭتۍ. پَتہٕ ییٚلہِ واتناوان اوس پنٛنِس زٔمیٖنَس پٮ۪ٹھ، پنٛنِس زٔمیٖنَس منٛز ترٛاونہٕ برونٛٹھٕے، ییٚلہِ سُہ وٕنہِ بیسِن سٕے کھہَس منٛز آسہِ ہا، سُہ اوس نیٚٹ چھَلان تِمَن دانٛدَن کیٛاہ، نِٹ اوسُکھ چھَلان. بیٚیہِ اوس تِمن چٲنٛٹِس تھاوان ٹھُپ لٲگِتھ، سُہ چھُ آسان کانیوٗ ٹھُپ، یا چھُ آسان سُہ نِمو تارن ہُنٛد بَنومُت، سُہ سفید تار تِم لۄکٕٹۍ لۄکٕٹۍ ٹھُپ بَنٲیِتھ. پَتہٕ اوس تٔمِس تٔتی مٕژراوان سُہ ٹھُپ، ییٚلہِ پَنٕنِس منٛز ترٛایہِ ہا، گۄڈٕ اوس چھَلان نِٹ. چوٗنٛکہِ یہِ اوس سُہ عمل کران ہمیشہٕ، تٔمِس ووٚن اَکہِ دۄہ أکۍ پَنٕنی، دوٚپنَس دَہ لالو مےٚ وَن تہٕ ژٕ کیٛازِ چھُکھ نِٹ چھَلان یِمن، اگر یِمن کیٛاہ قٲلیٖنو پٮ۪ٹھ پیوٚو پَکُن چھا؟ أمِس لارِ نہ بیٚیہِ رَب لارٮ۪س نہٕ، میٚژ لارٮ۪س بیٚیہِ ہَم ترٛاوان کھہَس منٛز. تٔمۍ دوٚپ تَتھ گژھ کر پَنٕنۍ کٲم، ژےٚ کیٛاہ یور سوزُن؟ دوٚپنَس نہ وۄنۍ، دوٚپنَس ژےٚ نا تَری فِکرِ کیٚنٛہہ. دوٚپنَس کیٛازِ تَرِ نہٕ فِکرِ، مےٚ یہِ ڈِگری چھِ کٔرمٕژ. دوٚپنَس بوزُن گوٚبرو، یہِ چھو کانٛہہ وَننٕچ کَتھ، پِرٛژھنٕچ کَتھ، ژےٚ تُرُے نہٕ فِکرِ، بہٕ چھُس دانٛد پَکناوان لُکہٕ ہِنٛدیو کھہو مٔنٛزۍ. کَپٲرۍ چھِنہٕ حظ ییٚلہِ یَلَے چھُ آسان تیٚلہِ چھُنہٕ نۄقصان گژھان کٲنٛسے، کھہو مٔنٛزۍ چھُ پَکان، کُنہِ ساتہٕ چھُ دانٛد ژَلان تہِ. دوٚپنَس یِمن دانٛدَن چھِ نِٹَن لاران میٚژ، کیٛاہ چھَکھ لاران باقٕیَن لُکَن ہٕنٛز، تہٕ بیٚیہِ چھُکھ چونٛٹھ تھاوان اَمہِ موٗجوٗب گٔنڈِتھ کہِ وَتہِ وَتہِ پَکان پَکان ما دِنۍ کٲنٛسہِ ہِنٛدِس گاسَس کیٛاہ تھپھ، گاسہٕ تُلِتھ ژٕکھ تھپھ، تہٕ چونٛٹھ چھُکھ بنٛد کَران تاکہِ گاسہٕ تُلِتھ دِنہٕ تھپھ کِہیٖنۍ. اور پَتہٕ ییٚلہِ ترٛاوان چھُس پنٛنِس یَتھ منٛز کھہَس منٛز، بہٕ چھُسَکھ چھَلان کیٛاہ نِٹ، تاکہِ لُکَن ہٕنٛز میٚژ اگر سۄ معموٗلی آسہِ 5 گرٛام 10 گرٛام، سۄ تہِ گٔژھ نہٕ میٛٲنِس کھہَس منٛز گژھٕنۍ کیٚنٛہہ.
دوستو حالانکہ شرعی مسئلہ چھ یہ کی وار بوزو پروردگار پریشن ات کے ہے چکیا چھ لیت نیٹ کے مز داندس تقوا گو الگ فتوا گو الگ ایمان وول گس اس متقی پرہیزگار امس گس پتہ آسن کہ حلال و حرام کیا گو بہرحال آخری کلام اس انسان عمل کرن چھ یہ عمل چھن کھٹت روزن کی امک اثرات چھ کرن زندگی پہ اس دوست اکی جائے سہ پکان تبلیغ والوں سی چونکہ حلال حرام چھ بوڑ مسئلہ دپن اس گئی اکہ دہ جماعت سی مسجد مز گھن علاوہ بہ سا گوس بازر مے ذمہ واری رن آلو گنڈ وغیرہ کیا کیا اون ات سوس پوچھس چرب آئے زان مے پی نظر مے ہوتم دہن روپین چرب کچن دہن روپین مز چرب اونم تو بہرحال کورمس بگار یہ چرب گول سورے البتہ اوڑ ہسا روز موجود سہن گج نا سہن روز موجود یل بت شور تو ماز اس نو کہیں سبزی وغیرہ یہ رسس مجھ نچان یہ چربو پھو یہ کھو مے پانس کیا کھو سونگ بون کر مکلو تو سی دو مسجد مز شونگ تو دہل کلولا تتن کیا کلولا یل کور جمع تھا کئی مینس خوابس مز جمع تھا اور تمو وون دے چھت حرام کھومت کیا مس استغفر اللہ مے کس کھو حرام دون حرام چھت کھومت چربو پھول کھوت کیا یہ کڑو نبر یہ چون یوت حق اس لیے روٹس بہت تمو تو تروہ تمو اسس مز مے تروک اپ کن پائی فیش کیا تھا بہرحال اور کھوڑو کی چربو پھول ہو کی دو پت بول چس کیا کرو فی الحال کوڑو یس دو یہ سب ہوشیار گوس مے نٹ وس مس کیا نٹ وس مے وس مس اور مے کئی چھپ کر ربی دہ چند مز تم ترائم کت سی زر تامس سی دون بیاکھ دہا گو بس خواب سی واریاہ نیک خوابس مز چھس بہ دعا منگن خوابس مز اور صاف شفاف آب چھ پکن مے کن صاف شفاف آب چھ پکن مے کن اور مگر اچھی کسری پھولا پھولا تھی کیا کسری پھولا پھولا چھو اتھ پیون مز مز سی ون آبس بس پانس سی ون اے پروردگار وش آب کتا صاف ات کسری پھول کیا چھ سی سی یپ نفرا کھڑا دپن بہ حض ونے ات کت کسر مس کس حس دپن سہ جماعت مز تبلیغس مز پتہ ثے وی بت رن سنس کس لٹ چھ نون وچن کیا نہ چور لٹ پانچ لٹ ونک گزرا بہ تمس یہ بار بار چونچہ نوان تو اس کن چونچہ نوان اس کن تو بار بار چور رچا رچا یہ کسر تمہ یہ کسر اکہ لٹ اجازت بار بار چھ اجازت کی کیا دہن ستھ حق گری ہک انسان خبر کس لٹ نون وچت بیاکھ واقعہ عجیب نیک صالح انسان گھن اچھ قابوس مجھ تھو مشکل کیا سن پیر صاحب فرما کہ سنس سلسلس مجھ گی پرہیز گناہ پرہیز اچھن ہند تمی تمس فرما نظر بر قدم نظر تھو کوکن قدمن کن نظر بر قدم پتہ فرما کہ گناہوں کی وادی کا صدر دروازہ کیا صدر دروازہ ترو تو فکر مین گیٹ بوڑ گیٹ گناہوں کی وادی کا صدر دروازہ انسان کی آنکھ ہے انسان کی پتہ فرمان جس کی آنکھ قابو میں نہیں اس کا دل بھی قابو میں نہیں تو یہ صاحب چھ ون میں یہ چربو وول دس آئی جماعت خوابس مز دے نیک عمال چھ کر مگر چشم چھ چھ صحیح کی اچھ چھ صحیح چانے اچھ غلط کران ان بدنگری چھ کر ہٹا احتیاط اس کر گھن آسم کن سات دس اچھا وی ون اس نقصان کتا گھن نقصان کتا ون سا کتا دس عوامس مز اگر گرنیٹ لگاو کت مز پہ لگاو بیاکھ بیاکھ گرنیٹ یوتا نقصان تم لکن گھس تیوت گھن چمس روحانیتس اور دوستو اس لیے پن پان بچا کہ نامحرم سی چھ تعلق تھو بالکل تک یہ زندگی چھ سہ زندگی کی تب چہ وجوہات یل انسان بیوٹ سبق پڑھنے خاطر یل خدا رچن الیک سلیک آس وپرن ست مسیج ہی کیا یہ لوگ یون مسیج پڑھنے ست مسئلہ امس یور واپس جواب دن لوگ یون مسیجن واپس کیا کرنے کتاب روز تھی کتاب روز اس سے زبردست نقصان گو اس علم اور اس امس تمنا آراد آہ بات فلس مقام پہ دوستو تک مجھ ہن کامیاب گھت اس بڑ احتیاط کرن پن پان چھ بچا چونکہ الیک سلیک مس مولوین ستا آز آو مے جوان اخ سہ اوتر گوت یور سرہند وغیرہ تتہ کوچنگ سینٹر وغیرہ یا کالجز وغیرہ
اکثر کاشر لوک چھ تتہ نشس مز مبتلا کت مز استغفر اللہ دوستو مول سن حلال کموئے گئی سوری ختم تم چاہن دپن سون اولادی اور پڑت کے بنت کے مگر تین تم خواب چاہن تم سری کیا گسن ختم گسن بی مو سوچو تو ایسی صرف ڈگری یوت گچ آسن تعلیمی صلاحیت گچ آسن علمی تر ونی کمی سو سرٹیفکیٹ ضرورت بہاو سرٹیفکیٹ بنوا تو کن یمیش تو ونی تمیش پڑھن کرن دوستو پڑھن کرن کیا چھ دوستو سرٹیفکیٹ کس مشکل چھ یو چھ رپی اللہ ہجن اور پلنا کیا سرٹیفکیٹ ناو یو چھ بدلاؤ یا کرن والے تکن کرن مگر علمی صلاحیت نہیں تم سی اس علمی دانشگاہ یتت دوستو یا چھ قدر کرن اور علمس مز یم چیز نقصان دہ چھ تمو نش پن پان کیا کرن بچاؤ اور علم پڑھنس سوچ سوچ زندگی پہ چھ بروس کی آز سے پگہ آسوا نہ آسوا ضرور گچھو اس نماز پابندی تھی کریں تلاوت تھی کریں صالح مزاج گھ آسن سے اس اندر تو مے کور گڈنت عرض یہ علم چھو نہ لکڑ دولت کی مال ہیکن ات مقابل کرت سوال چھ مال کیا مقابل کر مالس پیون یوڑے رش کریں کیا علم چھ صاحب علم اوڑے رش کریں مال چھن نبر کن چندس من سورن نیو مکلو کس علم چھن سینس مز اور علم چھ صفت خدا ویندی کیا چھ برونٹ کن انسان کیا کر کیا نہ کر تچ مقدر کیا چھ مگر دوستو علم چھ امی موجود تھی ہچن کہ اس گس پیش پیٹ انسان بن کیا گس بن پت گس حقیقی امتی بنے رسول اکرم صلی اللہ علیہ وسلم تن کو تچ نیت اور یہ گڈن تھی ون انما الاعمال بالنیات ہن مانے کیا گو تمام عمل دار مدار چھ کت پیٹ نیت اس پیٹ اگر کا انسان قبر کتا محنت کری نیتھی یل تم سود آس دوستو سہ عمل لگ تمس کنی حدیث پاکس مز تر شخص نن مسجد کس میدانس مز کس تر شخص اخ زبردست صاحب علم اللہ تعالیٰ فرمائش مز علم کورمت اتا ون تات کیا کرو تات کیا تمس پروزگار مے پڑ یت واز کتاب لکھم وغیرہ یو تبلیغ کرم یت فتوا لکھم سوری امس فرمائے اللہ تعالیٰ کذب تو ابزور چھ کیا چھ کذاب چھ پروردگار امس فرمائے کذاب چھ ابزور چھ دوستو کچا خجالت گس تمس امس وین اللہ تعالیٰ یہ کرو چھ سوری مان میانی رضا خاطر نہیں بلکہ چوسی نیت کہ لکھ ون میں یہ بڑا علامہ پت پکنے سے پت پت وغیرہ فقط قیلا کہ ون تمو میری شنی کہیں ام پتہ نہیں سخیس کمس تمس آس مال دیتمت پروردگار تم آج خوب مال خرچومت سخی آس مسجد بنام مدرس بنمت غریب یتیمن دیتمت امس فرمایا اللہ تعالیٰ مو سے مال دیتمت تت کیا کرت یہ دس پروردگار پھلن پھلن جائے کرم خرچ نیک وطن مز کرم خرچ مسجد مدارس وغیرہ امس تی ون کذب تو ابزور چھ کذاب چھ چوسی نیت کی بگس مشہور لکن مز یہ حاتمی تائی کیا یعنی یہ سخی کیا پر جائے آس ہوتا سخی تہذی دربار من کا نیرن واپس فقط قیلا تمو ون تمو ون فقط قیلا تریمی ان شہید کس تمہیں فرما اللہ تبارک تعالیٰ کہ ون سے کیا کرو میانی دین خاطر چوسی میں جوانی جس مز طاقت دس پروردگار بگو شہید چانی وتی مز تو بھی کیا کر رہا امس ون کذب تو ابزور تو کذاب چھ سو گو شہید مگر میانی موجود نہیں کی چوسی نیت بہ گھس مشہور گھن یا سو زبردست بوڑھ غازی فقط قیل ونک یہ تروس نہیں غلط کام کرمس نیک کام یوت حدیث پاکس من راضی گنڈ ہٹس کا کبر کبر ترائن دن بند یمس انسانس رس نیت آس علم پڑھ ڈاکٹر بن انجینئر بن کان چیز بہسا واتنا آرام مخلوقس کت بہ واتنا یون آرام راحت واتنا دوستو تہس پڑھنس تہ ثواب تہس پڑھنس تہ نوکری وغیرہ گئی اس مگر ثواب تہ مل تمس کیا تم گنت نیت کرمت بہ گھس کنس بکار یون حدیث پاکس من الخلق عیال اللہ فرمو رسول اللہ صلی اللہ علیہ وسلم مخلوق خدا سن عیال فاحب الی اللہ من احسن الی عیالہ فاحب الخلق مخلوق من ساری کو بہترین تو پسندی تو محبوب سو انسان ربس نزدیک اس تنجس مخلوقس وات نائے آرام راحت پت روایت مرد سن روایت تو زنگ ہند روایت تھی کیا روایت چھ اک خاتون اکس پکن جنگل مز یل جنگل لکھتا ہے تچنا سن نم سانی یاری مراد بلکہ ریگستان جاری آسن آگ جاری ایتن بیاب جاری ایتن تتی اس کیور پرانی زمانے اس لکھ ایتن جاری مز کیر تی کھنن تم سے اس تریش لجمز
سۄ خاتوٗن ؤژھ بۄن، چیٚیِن ترٛیش تہٕ کھٔژ واپَس. واپَس ییٚلہِ کھٔژ اَتہِ وٕچھُن ہوٗن اَکھ، یِمو لُکو ترٛیش کٔڑمٕژ ٲس نہ اَتہِ، اَتہِ ٲس نہٕ رَز نہٕ بالٹیٖن نہٕ کانٛہہ چیٖز نہٕ، سُہ ہوٗن اوس سُہ أدٕر میٚژ کیٛاہ نہ پھیشَن اوس تَتھ. أمِس آو اِنصاف، دوٚپُن پَروَردِگارا یِتھ کٲٹھۍ مےٚ ٲس ترٛیش لٔجمٕژ، یِتھَے کٲٹھۍ آسہِ ترٛیش لٔجمٕژ کٔمِس، ییٚمِس ہوٗنِس. سۄ ؤژھ واپَس. حدیٖث پاکَس منٛز بُخاری شریٖف رٮ۪وایت، سۄ ؤژھ واپَس، تٔمۍ بوٚر موزٕ کوٚڑُن نٮ۪بر، یَتھ مٔش وَنان چھِ أسۍ، چَمڑے کا موزٕ، یہِ کوٚڑُن موزٕ کھور نٮ۪بر، اَتھ منٛز بوٚرُن آب، دَنٛدو سۭتۍ کٔرنَس تَپھ تہٕ کھٔژ واپَس، ہوٗن چانوُن ترٛیش. فرمو رسول پاک صلی اللہ علیہ وسلم، تٔمِس زَنہِ کٔر پَروَردِگارَن أتھۍ پٮ۪ٹھ مغفرت، أتھۍ پٮ۪ٹھ. اس لیے نمبر اکھ کیاہ ووٚن مےٚ وۄنۍ، أسۍ کرو محنت، کیاہ کرو، خوٗب محنت کرو أسۍ، اور وقت کرو نہٕ ضایہِ کینٛہہ، غلط تعلقات تھاوو نہٕ کِہینۍ. وٕچھو غلط تعلقاتو سۭتۍ چھُ سٮ۪ٹھاہ نۄقصان گژھان انسانس زبردست، اور کۭژاہ شِکایت آیہِ، استغفر اللہ. اکھ شِکایت آیہِ، مُسلمان لٔڑکی نٮ۪برٕ ٲس پران کتام کالجس منٛز، دوستو غٲر مُسلِمس سۭتۍ کوٚرُن نِکاح، کٔمِس سۭتۍ، خانٛدانُک سورُے عزت رلوُن کتھ سۭتۍ، خاکس سۭتۍ. اس لیے یۄس تۄہہِ یہِ زندگی چھو آز، یُس یہِ وقت چھُ تۄہہِ، یہِ چھُ بڑٕ قۭمتی وقت، تہٕ یی چھُ گُزٲرِش کہِ بچہِ تہِ، بچہِ تہِ، طالبات تہِ، طلبا تہِ، أسۍ تھاوو سورُے توجہ پنُن کُکُن. وٕچھِو تُہۍ چھِو پٔرمٕتۍ لیٚکھمٕتۍ، ییٚلہِ کانٛہہ چیٖز تقسیٖم چھُ گژھان دٔچھُن کھووُر، مٔنزلس پٮ۪ٹھ چھُنہٕ سُہ واتان برابر کِہینۍ. تُہُنٛد توجہ اگر أکسٕے چیٖزس کُن آسہِ، پڑایہِ کُن آسہِ، دوستو سورُے اٮ۪ٹٮ۪نشن روزِ یُکنُے، نتہٕ اگر تۄہہِ اوٚڑن یِکُن گوٚو، اوٚڑن یِکُن گوٚو، یہِ گوٚو نہ ڈایوٲٹ ہورٕ یور، نٔتیٖجہٕ نیرِ یہِ کوج حاضر روزِ نہٕ مضبوٗط کینٛہہ. بہرحال یِم کینٛہہ چیٖز آے مےٚ ذہنس منٛز، وۄمید چھِ انشاء اللہ المُستان أسۍ کرو سٲری پنٕنِس وقتس تہِ قدٕر، اخلٲقی اعتبار تہِ ترٛاوو أسۍ پانس کُن نظر، تاکہِ سٲنۍ اخلاق گژھِ نہٕ نوزب اللہ من ذالک خراب گژھٕنۍ کینٛہہ. وۄنۍ کرو أسۍ دُعا، انشاء اللہ دُعا پتہٕ آسہِ مجلس برخاست. الحمد للہ، الحمد للہ رب العالمین، والصلاة والسلام علی سید الانبیاء.